زبان چھِ اِنسان ہٕنٛز بولنٕچ یا کَتھ کَرنٕچ اَکھ خاص صلٲحیت۔ زبان چھِ زٕ قٕسٕم آسان۔ أسۍ چھِ وَنان اَکھ ہسا گٔے پنجٲبی زبان، بیٛاکھ ہسا گٔے اُردو زبان، بیٛاکھ ہسا انگلش زبان، بیٛاکھ ہسا گٔے عربی زبان۔ مگر بیٛاکھ زبان چھِ سُہ آسان یُس اللہ تعالیٰ ہَن اَسہِ کَتھ منٛز، یَتھ ٲسَس منٛز دِژمٕژ چھِ، اَکھ زیٚوِ ہُنٛد اَکھ لوہڑا اَکھ۔ اللہ تعالیٰ ہَن دِژمٕژ تیُتھ نعمژ اَکھ دِژمٕژ چھِ۔ اور یہِ زبان چھِ اِنسانَس بچاوان تہِ اور یہِ زبان چھِ اِنسانَس مارناوان تہِ۔ اَکھ مشہوٗر أکۍ نفرن چھُ ووٚنمُت کہِ یہِ صُبحٲے صُبحٲے سا ییٚمہِ ساتہٕ یہِ بدن وۄتھان چھُ، یہِ چھِ اَتھ زبٲنۍ دَپان، "از خۄدا گٔژھۍ زِ از دینٲوۍزٮ۪م پٲزار کِہیٖنۍ۔" کیٛازِ؟ اللہ تعالیٰ بچٲوِن، لیٚکھ چھِ اِنسان ییٚمہِ زیٚوِ سۭتۍ کڑان، پٲزار چھُ پٮ۪وان اِنسانَس کَلَس، بٕتھِس پٮ۪وان چَپٲژ، پٔتۍ کِنۍ پٮ۪وان ڈَنٛڈٕ دَب، یہِ زبان بیٚہوان پانہٕ ژھۄپہٕ کٔرِتھ۔ اس لیے سُے اِنسان چھُ ساروی کھۄتہٕ بہتریٖن، حدیث چھُ، سُے اِنسان روزِ ساروی کھۄتہٕ بہتریٖن، سُے اِنسان روزِ کامیاب، یَس اِنسان سٕنٛز زبان ٹھیٖک آسہِ نہٕ کِہیٖنۍ۔ اور یَتھ تہِ زبان ہٕنٛز کَتھ چھِ أسۍ کَران، یہِ چھُ سُہ اَکھ کَتھ کَرنٕچ یا بولنٕچ اَکھ خاص صلٲحیت۔ اَمہِ کِنۍ چھِ أسۍ لفظن ہٕنٛدِ مدتہٕ سۭتۍ اَکھ أکِس تامَتھ خیالات، احساسات واتناوان اور اَکھ أکۍ سٕنٛدۍ احساسات زانان۔ أسۍ چھِ زبٲنۍ سۭتۍ اَکھ أکِس پَنٕنۍ خیالات واتناوان، اَکھ أکۍ سٕنٛدۍ احساسات زانان أسۍ۔ اور یِم لفظ چھِ، یِم چھِ لۄکچہِ لۄکچہِ آوازٕ رٔلِتھ بَنان اور أکِس خاص ترتیٖبَس منٛز چھِ استعمال کٔرِتھ یِم جملہٕ بَنان۔ یِتھ کٔنۍ چھُ زبٲنۍ آوازَن، لفظن تہٕ جملن ہُنٛد اکھ باقٲعدٕ نظام، یعنی اَتھ یہِ زبان وَنو أسۍ، اَتھ منٛز چھِ لفظ تہِ یِوان، اَتھ منٛز چھِ آواز تہِ یِوان، اَتھ منٛز چھِ جملہٕ تہِ یِوان۔ اکھ باقٲعدٕ اکھ سُہ نظام، اور یہِ کُنہِ تہِ زبٲنۍ ہٕنٛدۍ بولَن وٲلۍ چھِ اَتھ نظامَس تحت مُشترکہٕ پٲٹھۍ کَتھ کَرنٕچ یہِ صلٲحیت ورتاوان۔ اور اکھ کمیونٹی چھِ آسان، أمِس چھِ اکھ الگ زبان اکھ آسان، یِم چھِ اکھ أکۍ سٕنٛدۍ احساسات زانان، اکھ أکۍ سٕنٛدۍ خیالات زانان، اور أتی چھِ ہٮ۪کان برٛونٛٹھ برٛونٛٹھ پَنٕنۍ زندگی پَکنٲیِتھ۔ دُنیا کٮ۪ن مُختٔلِف خطن منٛز چھِ بِن بِن زبان بولن وٲلۍ تہٕ یِمن ہٕنٛز تعداد چھِ اَلہٕ پَلہٕ 4000۔ ییٚلہِ أسۍ دُنیا کٮ۪ن مُختٔلِف خطن منٛز وٕچھان چھِ أسۍ، مُختٔلِف زبٲنۍ بولن وٲلۍ لُکھ چھِ یِوان اور لگ بگ ہسا چھِ دُنیا کِس خطن منٛز لگ بگ 4000 زبٲنۍ بولنہٕ یِوان۔ أسۍ چھِ ییٚتہِ وٕچھان پننہِ کٔشیٖرِ منٛز کٲشِر زبان تہِ چھِ بولان، گُجری زبان گٔے الگ، پہٲڑی گٔے الگ، پنجٲبی گٔے الگ۔ تۄہہِ چھوا کَتھ لگان؟ ڈوگری زبان گٔے الگ، لدٲخی زبان گٔے الگ۔ یِم چھِ مُختٔلِف زبٲنۍ یِوان اور یِم چھِ کینٛہہ گروپ آسان، یِم پَنٕنۍ پَنٕنۍ گروپَس منٛز چھِ یِم پَنٕنۍ پَنٕنۍ اَکھ أکِس سٕنٛدۍ خیالات، احساسات اَمہِ سۭتۍ واتناوان۔ اور مگر ییٚلہِ دُنیاہَس منٛز وٕچھان چھِ، اَتہِ چھِ لگ بگ 4000 زبٲنۍ بولنہٕ یِوان۔ زبانہِ ہٕنٛدِ ذٔریعہٕ چھِ پَتھ کُن گُزریمتٮ۪ن لُکَن ہُنٛد تجرُبہٕ نَوٮ۪ن پُیَن تام واتان روزان، یہِ اِنسان چھُ برٛونٛہہ کُن ترقی کران۔ یعنی اَمہِ زبانہِ ہٕنٛدِ ذٔریعہٕ چھِ اَکھ میٖراث سٲنۍ، چھِ اَکھ تہذیٖب سٲنۍ، یِم پرٛانیو لوٗکو کوٚرمُت آسان چھُ، تِہٕنٛز تِم، یِم ہسا یُس تِہُنٛد سُہ تجرُبہٕ آسان چھُ، سُہ چھُ نَیہِ پُیہِ تام واتان، أتۍ چھِ نوٚو پُے برٛونٛہہ کُن برٛونٛہہ کُن پَکان اور پَنٕنۍ زندگی چھِ ہٮ۪کان گُزٲرِتھ۔ کٲشِر یُس زبان بولان چھِ، تَتھ چھِ کٲشِر وَنان۔ ییٚلہِ أمِس کٲشِر، أسۍ یِم کٔشیٖرِ منٛز بَسان چھِ، أسۍ ییٚتہِ یِم زبان بولان چھِ، اَتھ چھِ أسۍ کٲشِر زبان وَنان۔ یہِ زبان چھِ کٔشیٖرِ ہٕنٛز وادی علاوٕ کینٛژھن دوٚیمٮ۪ن علاقَن منٛز روزَن والٮ۪ن ہٕنٛز تہِ مادری زبان۔ یعنی یہِ چھِنہٕ وادی کٔشیٖرِ منٛزٕے بولنہٕ یِوان کینٛہہ، البتہ بیٚیَن علاقَن منٛز تہِ چھِ یہِ بولنہٕ یِوان۔ یہِ چھِ تِہٕنٛز مادری زبان، ماجہِ زٮ۪و یَتھ أسۍ وَنان چھِ۔ کٲشِر بولَن وٲلۍ ہُنٛد اَکھ بوٚڑ تعداد چھُ جموں کشمیر ریاست ہٕنٛدِس جوٚم صوبَس منٛز تہِ روزان۔ یعنی یُس أسۍ کٲشِر زبان بولَن وٲلۍ لُکھ چھِ، یِم ہسا چھِ جوٚمہِ صوبَس منٛز تہِ اَکھ بوٚڑ تعداد اَکھ روزان۔ اَمہِ جوٚمہِ صوبٕکۍ یِم علاقہٕ چھِ، پرٛونٛس یَتھ أسۍ وَنان چھِ، رازویٖر یَتھ أسۍ وَنان چھِ، گوٗل، گُلاب گڑھ، بانہال، رمبن، کشتواڑ، بدرواہ، بسولی تہٕ اَمہِ علاوٕ بلاور نگر تہٕ رام نگر کٮ۪ن ہیٚرمٮ۪ن علاقن منٛز روزن وٲلۍ زیادٕ تر لُکھ چھِ کٲشِر بولان۔ یَتھ أسۍ پونٛچھ وٕنکیٚس وَنان چھِ، رازویٖرَس چھِ رجوری وَنان، گوٗل چھِ، گُلاب گڑھ چھِ، بانہال، رمبن، اَتہِ چھِ مُختٔلِف علاقن منٛز یِوان چھِ کٲشِر زبان وٲلۍ بولنہٕ یِوان۔ اَکہِ انداز موٗجوٗب چھِ جوٚمہِ صوبَس منٛز پیٖر پنچال کِس پہٲڑی دامنس سلسلہٕ آباد ہُنٛد 60 فیٖصدی حصہٕ کٲشُر بولان تہٕ پوٗرٕ جوٚمہِ صوبَس منٛز چھِ یہِ تناسب الہٕ پلہٕ 70 فیٖصدی۔ ییٚلہِ أسۍ جوٚمہِ صوبَس منٛز وٕچھان چھِ تِم علاقہٕ یِم پیٖر پنچال کِس پہٲڑی دامنس تل بسان چھِ، اَتھ منٛز چھِ 60 پٔرسنٹ لُکھ کٲشُر بولان۔ ییٚلہِ پوٗرٕ جوٚمِس منٛز وٕچھان چھِ، اَتھ پوٗرٕ جوٚمِس منٛز چھِ لگ بگ 70 فیٖصد، 37 پٔرسنٹ یِم ہسا لُکھ کٲشُر بولان چھِ۔ یِتھ کٔنۍ چھِ کٲشِر جوٚم صوبَس منٛز ڈوگری، پہاڑی، گُجری تہٕ پنجٲبی زبان مقابل بولن والی ساروی کھۄتہٕ بٔڑ زبان۔ ییٚلہِ أسۍ وٕچھان چھِ، یُس کٲشِر زبان چھِ، یہِ چھِ جوٚمہِ صوبَس منٛز تہِ ڈوگری کھۄتہٕ زیادٕ بولنہٕ یِوان، پہاڑی کھۄتہٕ زیادٕ بولنہٕ یِوان، گُجری تہٕ پنجٲبی کھۄتہٕ زیادٕ بولنہٕ یِوان۔ ہماچل پردیش کٮ۪ن دٔستن گامن، اتر پردیش، پنجاب تہٕ ہریانہ چٮ۪ن کینٛژن ہیٚرمٮ۪ن بستین منٛز تہِ چھِ کٲشِر بسکیٖن۔ یعنی پتہٕ یِم کٲشِر بسکیٖن گٔے ہندوستان کٮ۪ن مُختٔلِف ممالکن منٛز، چاہے یِم اتر پردیش گٔیا، چاہے یِم ہماچل پردیش گٔیا، چاہے یِم پنجاب گٔیا، چاہے یِم ہریانہ گٔیا، اَتہِ چھِ یِم کٲشِر بولان۔ وقت گُزرنہٕ سۭتۍ سۭتۍ چھِ یِہنٛدِس فرض تہٕ لفظس ورتاوس منٛز کینٛژھا تبدیلی آمٕژ۔ ییٚلہِ تہِ کانٛہہ نفر کُنہِ جایہِ پنٕنۍ اکھ زبان ہٮ۪تھ تتھ علاقس منٛز گژھان چھِ، یتھ نہٕ سۄ زبان بولنہٕ یِوان چھِ، تتھ علاقس منٛز یُس زبان بولنہٕ یِوان چھِ، تمِچ خصوٗصیات چھِ أمۍ سٕنٛزِ زبانہِ منٛز گژھان، اتھ منٛز چھِ تھوڑا بہت اورٕ یورٕ تبدیلی یِوان۔ کٔشیٖرِ ہُنٛد یُس علاقہٕ پٲکِستان کِس اِنتظامَس تحت چھُ، تَتہِ چھِ اکثریتی زبان کٲشِر، اَمیُک ہُریمان چھُ، اچھا، اَمیُک ہُریمان چھُ 1947 پٮ۪ٹھ پٲکِستان کٮ۪ن دوٚیمٮ۪ن علاقَن، خاص کٔرِتھ پنجاب تہٕ سِنٛدھ منٛز کٲشِر بولَن وٲلۍ خاندان بسان۔ دَپان، یُس ہسا بیٛاکھ کٔشیٖر ہُنٛد، یَتھ أسۍ آزاد کشمیٖر وَنان چھِ، سُہ چھُ کَمیُک؟ پٲکِستان زیرِ انتظام کشمیٖر یَتھ أسۍ وَنان چھِ۔ تہٕ سُہ تہِ ہسا چھُ بولنہٕ یِوان۔ سُہ چھُ پٲکِستان کہِ زیرِ انتظام کشمیر، جس کو ہم اس وقت بولتے ہیں، ہاں؟ جو اس وقت پاکستان کے قبضے میں، اصل میں وہ کشمیر کا حصہ ہے، لیکن وہاں پر بھی کشمیری بولی جاتی ہے، وہاں تَتہِ تہِ چھِ کٲشِر زبان بولنہٕ یِوان۔ آز کل چھِ واریاہ کٲشِرۍ ہِندُستانَس منٛز بیٚن بیٚن جایَن تہٕ دُنیاہکٮ۪ن مُختٔلِف مُلکَن منٛز گژھان بَسان۔ اور وٕنکیٚس چھِ وٕچھان کہِ کٲشِر ہِندُستانَس منٛز کینٛہہ، تِم گٔے دُنیاہکٮ۪ن مُختٔلِف ممالکَن منٛز یُس بَسان چھِ، اَمریٖکاہَس منٛز چھِ بَسان، لندنَس منٛز چھِ بَسان، باقیَن جایَن بَسان، اَتہِ تہِ چھِ کٲشِر زبان اَسہِ اَصٕل پٲٹھۍ بولنہٕ یِوان۔ کٲشِر چھِ اَکھ سٮ۪ٹھاے پرٛٲنۍ زبان، یہِ چھِ ساسہٕ بوٚد ؤری برٛونٛہہ وجوٗدَس آمٕژ۔ تِمَن دۄہَن اوس نہٕ وُنہِ اُردو، ہِندی، پنجٲبۍ، گُجرٲتی، مَرٲٹھی وغٲرٕ زبان ہُنٛد کُنہِ وجوٗدے، ییٚلہِ کٲشِر زبان أکِس ترقی یافتہٕ شکلہِ منٛز برٛونٛہہ کُن ٲس آمٕژ۔ أسۍ چھِ وٕچھان، یہِ ہسا چھِ پرٛٲنۍ زبان۔ وُنہِ ٲس نہٕ پنجٲبی زبان، وُنہِ ٲس نہٕ اُردو، وُنہِ ٲس نہٕ ہِندی، وُنہِ ٲس نہٕ گُجرٲتی، مَرٲٹھی، یِمَن زبانَن اوس نہٕ وجوٗدٕے کُنہِ، مگر ییٚمہِ ساتہٕ کٲشِر زبان وجوٗدَس منٛز ٲس آمٕژ۔ سٮ۪ٹھاے پرٛٲنۍ آسنہٕ کِنۍ چھِ ییٚتہِ کٮ۪ن ابتدٲیی وسنیٖکَن ہٕنٛز زبان۔ یِم ابتدٲیی وسنیٖک کم ٲسۍ، اَتھ مُتعلِق ہٮ۪کَن مُختٔلِف خیال ٲسِتھ۔ یعنی یہِ ہسا چھِ واریاہ پرٛٲنۍ، یِم ابتدٲیی وسنیٖک یِم کٔشیٖرِ ہٕنٛدۍ ٲسۍ، یِم کم ٲسۍ، اَتھ مُتعلِق ہٮ۪کو نہٕ أسۍ کلیئر ؤنِتھ کِہیٖنۍ۔ دَپان، مگر زیادٕ تر محققن ہٕنٛز راے چھِ، تحقیٖق کرن والٮ۪ن ہٕنٛز راے چھِ زِ ستی سر منٛز آب نیرنہٕ پتہٕ یِمو لوٗکو ییٚتہِ بستی لٲج، تِم ٲسۍ ناگ قومٕکۍ۔ یعنی یُس ستی سر، پتہٕ ییٚلہِ کشپ رشی آو، أمۍ ہسا یَتھ وَنان، کیٛاہ چھِ اَتھ وَنان، کیٛاہ تھَن دیُتنَس، اور یَتھ گوٚو یہِ نیٖرِتھ۔ پتہٕ یِم گۄڈٕنِکۍ لُکھ ییٚتہِ بسیٛاے، تِمن ٲسۍ وَنان أسۍ ناگ۔ کیٛاہ ٲسۍ وَنان؟ ناگ۔ دَپان، یِہُنٛد تعلُق اوس دراوڑ نسلہٕ کٮ۪ن لُکن سۭتۍ۔ دراوڑی یَتھ أسۍ وَنان چھِ، دراوڑ آے یور، یِم ہسا آے، آرین آے یور، مگر یِم ٲسۍ ناگ ٲسۍ، یِم ٲسۍ دراوڑ نسلہٕ سۭتۍ۔ یِم پتہٕ آے مُختٔلِف موقعن پٮ۪ٹھ آرین نسلہٕ ہٕنٛدۍ لُکھ تہِ یَتھ خطس منٛز۔ اَمہِ پتہٕ آیہِ آرین نسلہٕ منٛز تہِ یِم مُختٔلِف نیٚبرِمو مُلکو پٮ۪ٹھ آے یور، یِمن آرین چھِ پساج تہِ وَنان تہٕ درد تہِ۔ دَپان، یِمن آرین ٲسۍ أسۍ پساج تہِ وَنان، درد تہِ وَنان۔ ناگن مُقابلہٕ ٲسۍ یِم تہذیٖب اعتبار کِنۍ، وۄتھٕ بیٹھٕ کِنۍ ارچٲکۍ تہٕ اربٕنۍ۔ ناگ ٲسۍ تھوڑا بہت تہذیٖب یافتہٕ، مگر یِم درد تہٕ پساج چھِ ٲسۍ نہٕ تہذیٖب یافتہٕ کِہیٖنۍ۔ یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ نیوٗلٕے ماز کھٮ۪وان۔ یِہٕنٛدِ غلبہٕ کِنۍ ژٔلۍ واریاہ ناگ کٔشیٖرِ ترٛٲوِتھ۔ أمۍ ییٚلہِ نیوٗلٕے ماز لوگ کھیوٚن، ناگو، یِم ناگہٕ قومٕکۍ لُکھ ٲسۍ بسان، یِمو دوٚپ، یِم کھٮ۪ن اَسہِ تہِ۔ تِم ژٔلۍ۔ مگر کینٛہہ لُکھ روٗدۍ تِم تہِ، یِم ٲدۍ یِمنٕے پساجن ہٕنٛدۍ تعلقات، یِہٕنٛدِ سۭتۍ روٗدۍ بڑان، یِم نہٕ ژٔلِتھ ہیٚکۍ کِہیٖنۍ۔ أمۍ لٲگۍ أمِس سۭتۍ تعلقات بڑان۔ اکھ نوٚو تہذیٖب ہیوٚتُن بارسَس یُن۔ یورٕ ٲسۍ ناگ وٲلۍ، یورٕ ٲسۍ پساج درد۔ ییٚلہِ ناگ وٲلۍ أڑۍ ژٔلۍ، یِم نہٕ ژٔلِتھ روٗدۍ کینٛہہ، تِہنٛز زبان ٲس اکھ، یِہنٛز زبان ٲس بیٛاکھ۔ یِہنٛز تہذیٖب ٲس اکھ، یِہنٛز تہذیٖب ٲس بیٛاکھ۔ ییٚلہِ یِم دۄشوے تہذیٖب پانہٕ ؤنۍ رَلے، اَتہِ آیہِ اکھ نوٚو تہذیٖب وجوٗدَس منٛز۔ پانہٕ ؤنۍ کَتھ باتھِ منٛز تہِ آیہِ یِمو قوم نکھٕ نکھٕ تہٕ اکھ أکۍ سٕنٛدۍ لفظ ہیٚچھِکھ۔ دراوڑ یِم پساج چھِ ٲسۍ، أمۍ ہیٚچھِکھ ناگ قومٕکۍ لفظ، ناگ والٮ۪و ہیٚچھِکھ ہیٚنٛدۍ لفظ۔ یِم آیہِ اکھ أکِس نزدیٖک، اَکہِ مُشترکہٕ زبٲنۍ ہُنٛد کاڈ کڑُن تہٕ اظہارَس منٛز ؤسر۔ یِہوٚے چھِ کٲشِر زبٲنۍ ہُنٛد آدم کال۔ دَپان اکھ تِژھ اکھ زبان سا آیہِ وجوٗدَس منٛز، اکھ وسط سمیج یَتھ، اور یِہوٚے چھِ آیہِ اَسہِ کٲشِر زبان وجوٗدَس منٛز۔ یعنی ہورٕ ٲس ناگ قومٕچ اکھ زبان، دراوڑن ہٕنٛز بیٛاکھ زبان۔ یِم آیہِ اکھ أکِس نزدیٖک، اَتہِ آیہِ اکھ نٔو زبان وجوٗدَس منٛز، اَتہِ آیہِ اکھ نوٚو تہذیٖب وجوٗدَس منٛز، یَتھ أسۍ کٲشِر زبان وَنان چھِ۔ چھا کلیئر گژھان؟ یوٚتام پٔر اَسہِ یہِ کَتھ کٲشِرِ زبانہِ مُتعلِق۔